اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم گڈ چھس بہ یادوس پہ تمام مومنین و مومناتن بالخصوص پنس امام زمانہ اجل اللہ تعالیٰ فرجہ بیٚیہِ تٔمۍ سٕنٛدِس نٲیبَس سید علی خامنایی دامت برکاتو سٕنٛدِس خدمتَس منٛز مبارکباد پیش کران. أمِس متعلق چھِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، اللهم انی احب حسن فاحب واحب الله من يحبه، یعنی اے خدای بہٕ چھُس حسن علیہ السلام دوست تھاوان اور ژٕ تہِ آسان یہِ دوست تھاوان، اور یُس أمِس حسن علیہ السلامس دوست ٲسی تھاوان ژٕ تہِ آسان سُہ دوست تھاوان. والسلام علیکم ورحمۃ اللہ وبرکاتہ.